پارچس تامتھ چھِ اسہِ بیٚہوان یزار کٔڑِتھ نایہِ منٛز نیٚصفس دٔریاو مٔنٛزۍ اسہِ سٲنِس گامس کرو ژٕ چور طرف نظر اگر کُنہِ جایہِ ژےٚ وِکاسٕچ کانٛہہ دٔلیٖلہ باسان ٲسۍ یِتھ کٔنۍ اسہِ حظ چھِ 2009 پٮ۪ٹھ یہِ کٔدٕل بنان وُنہِ تامتھ تہِ چھُنہٕ یہِ مُکمل گوٚمُت کیٚنٛہہ یتھ حظ مسلہٕ کِنۍ چھُنہٕ حظ بچہٕ 14 وُہر بچہٕ سُہ تہِ ترے درٛوگمُلہٕ اوس تَرُن اوس آمُت ماتامال یورٕ ترے واپس حُکُم ٲسۍ گام پٕژن ؤرین منٛز چھنہٕ سٲنِس مالس کانٛہہ ترقی باقٕے گام وٲتۍ یِم زن پہاڑن پٮ۪ٹھ بسان ٲسۍ تِمن چھُ روڈ تِمن اوس تیٖل ترٲیِتھ جِناب ژٕ وٕچھ تو سٲنۍ حالات کوتاہ چھِ کِہیٖنۍ نایہِ وول اکھ تتھ گٔے نایہِ اسہِ 5 ؤری آز ییٚلہِ کہِ زن بچو سۭتۍ سُہ کٔرمٕژ سیوٚد اسہِ یو اگر زن نفر ژور تام کھسن نہٕ حظ مطلب یِمن نہٕ پتہ آسہِ سُہ حظ ہیٚکہِ ناو تہِ جِناب پھٔٹِتھ تِم نفر ژور ہیٚتھ یہِ چھُنہٕ مُکمل گژھان کیٚنٛہہ چوٗنٛکہِ کہِ یِم ہسا سٲنۍ بچہٕ اَپٲرۍ درٛوگمُلہٕ سکوٗلس منٛز پران چھِ یُتھُے ہسا یَتھ آب یِوان چھِ فروری مارچس منٛز چوٗنٛکہِ کہِ تِم ہسا ژورن دۄہن پانٛژن دۄہن نسا چھِنہٕ تِم سکوٗل تہِ ہیٚکان گٔژھِتھ کِہیٖنۍ تِمن ہسا چھِ گژھان نۄقصان پرنہٕ سۭتۍ 16 ؤری وٕچھان یِہوے ٹھیٖک ٹھیٖک یُتھُے ایٚلیکشن آسہِ تَمی دۄہن چھُ آسان یِم کمپینس دوران اسہِ محلس منٛز یِوان وَننہٕ کہِ أسۍ حظ کرو کٔدلٕچ کٲم اپیٖل حظ اَسہِ کٔرۍ تَن یہِ کٔدلُک مسلہٕ حل اَتھ اگر جلدی پَہن گژھِ ہے شُرۍ شُرۍ تہِ ما پَران أسۍ چھِ ڈی سی صٲبس گورنر صٲبس تِمن کران یہِ اپیٖل اَسہِ دِتو حظ مارچہِ برونٛٹھ برونٛٹھ یہِ کٔدٕل اَسہِ تَیار کٔرِتھ